ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ ٲٹھمہِ جمٲژ ہُنٛد کٲشرُک سبق پران، اولوٗدگی۔ آز چھِ اَسہِ اَمِکۍ بیٚیہِ کینٛہہ سوال کرٕنۍ۔ سوال چھُ، بۄنہٕ کَنہِ دِنہٕ آمتیو جُملو منٛز ژٲرِو یِمن لفظن ہٕنٛدۍ مُتضاد۔ تولمُت، شُد، زامُت، چھاوٕ آمُت تہٕ پٔرۍوُن۔ شُرۍ ٲسۍزٮ۪کھ نہٕ اوم دۄد چاوان۔ گوٚو، اَتھ منٛز چھُ زامتِس اَسہِ ژھانٛڈُن مُتضاد، گوٚو اوم۔ ژٕ کیٛازِ چھَکھ اَچھوو بَتہٕ کھٮ۪وان؟ اَچھوو گوٚو چھاوٕ آمُت، یُس نہٕ کِہیٖنۍ آسہِ، اَڑچھووُے یُس آسہِ۔ اَچھوو تہٕ چھاوٕ آمُت۔ جٲہِل اِنسان چھُنہٕ گاٹُل آسان، گوٚو جٲہِل تہٕ اَتھ یی پٔرۍوُن۔ اَشُد سِنجہِ تیٖل چھُ صحتہٕ باپتھ مُضِر۔ اَشُد گوٚو یُس ناصاف آسہِ، سُہ چھُ صحتہٕ خٲطرٕ مُضِر آسان۔ گوٚو اَشُد تہٕ شُد، شُد گوٚو صاف۔ اَتول مصالہٕ دیٖزِ دُکاندارَس واپس۔ اَتول گوٚو یُس تولنَے آسہِ، تہٕ اَتھ گوٚو تولمُت۔ پَتہٕ چھُ بیٛاکھ سوال، یِمو جُملو منٛز ژٲرِو کرٛاوٕتۍ۔ کرٛاوٕتۍ کیٛاہ گٔے؟ وٕچھ سا، أسۍ چھِ پَران، کرٛٮ۪کہٕ ناد چھُ کَنَن زَر پاوان، شُرۍ چھِ چاے چٮ۪وان، تَبَرداد چھُ زیُن پھالوان، یا ماشٹر جی چھُ سبق پَرناوان، شُرۍ گژھن پَگاہ سٲلَس۔ اَتھ منٛز چھُ پٮ۪وان، چٮ۪وان، پھالوان، پَرناوان، کھیوٚو تہٕ گژھُن، یِم سٲری لفظ چھِ بیوٚن بیوٚن کامٮ۪ن ہٕنٛز باوَتھ کران۔ بیوٚن بیوٚن گوٚو الگ الگ۔ سُہ پرٛٮ۪تھ کانٛہہ لفظ یَتھ منٛز کُنہِ کامہِ ہٕنٛز باوَتھ آسہِ یا ییٚمہِ سۭتۍ کُنہِ کامہِ ہٕنٛز باوَتھ آسہِ سَپدان یا سَپدیمٕژ آسہِ یا سَپدَن واجِنۍ آسہِ برٛونٛہہ کُن، تہٕ چھُ کرٛاوُت۔ کرٛاوتِس چھِ فعل تہِ وَنان۔ دَپان، اَتھ منٛز ہسا چھُ کانٛہہ نَتہٕ کانٛہہ زمانہٕ ضروٗر موٗجوٗد آسان۔ وۄنۍ چھِ أسۍ یِمو جُملو منٛز ژارٕنۍ کرٛاوٕتۍ۔ اولوٗدگی چھِ ہُران۔ اَتھ منٛز گوٚو ہُران کرٛاوُت۔ مامراج چھُ کِتاب پَران۔ اَتھ منٛز گوٚو پَران کرٛاوُت۔ مےٚ کوٚر بٲتھ یاد۔ اَتھ منٛز گوٚو یاد کرٛاوُت۔ أسۍ گژھو کٲلۍکٮ۪تھ ماتامال۔ اَتھ منٛز گوٚو گژھو۔ سُہ واتہِ سُلی۔ اَتھ منٛز گوٚو واتہِ۔ شُرۍ چھِ گِنٛدان۔ اَتھ منٛز گوٚو گِنٛدان کرٛاوُت۔ اَمہِ پَتہٕ چھُ اَسہِ بَچو بیٛاکھ سوال، مِثال وٕچھِتھ بٔرِو خٲلی جایہِ۔ مِثال، پَرگی۔ اَمہِ پَتہٕ چھُ اَسہِ اولوٗدگی، سادگی، وازگی، یاوگی، تازگی تہٕ سرگی۔ اولوٗدگی، سادگی، وازگی، یاوگی، تازگی تہٕ سرگی۔ بَچو، تُہۍ کٔرِو یِم مُتضاد لفظ لیکھِو پننہِ کاپی پٮ۪ٹھ، بیٚیہِ لیکھِو یِم کرٛاوٕتۍ تہِ، تہٕ بیٚیہِ بٔرِو یِم خٲلی جایہِ، تہٕ أتھۍ سۭتۍ مۄکلیو اَسہِ یہِ اولوٗدگی سبق۔ اِنشاء اللہ صُبحَس پَرو أسۍ بیٛاکھ سبق پَتہٕ۔